بر کنٹرول پتہ تھوک نہ اتھ تان تہ محدود دپ ہے ونس کر بیا چیز کم وہ کرو الٹرا ساؤنڈ وہ وچھو گوڈنیتھ یہ سیکل ڈٹرمنیشن یتھ ونان انگریزی الفاظن اندر اس وچھو یس یہ رہنی مادرس مچھ یہ پلان یہ لڑکہ کی نا یہ کور اگر لڑکہ تیل گو ٹھیک اگر کور اس تیل گو فرٹیلٹی کلینکس پہ واتنا تک گئی ابارشن کر تک گو یہ ٹرمنیٹ کر اللہ تعالیٰ بچے اور نتیجہ درام امی فینومینک امی مظہرک یس کائنات اندر گئی امبیلنس یہ بوانان یہ ڈاٹا وان یہ میون سٹڈی کی بہ لگا یہ زبردست جذبات انہا بہت یتھ یت پہ پرابلم نہ یہ ڈاٹا یہ تمو ڈاٹا دیتو یمن اسلام سے دور کبھی تعلق یمن قرآن سے دور کبھی تعلق فرانس ملحد ملکوں من کافر ملکوں اندر اخ ملک یہ اسلام کی یہ اسلام پر پابندی یہ برکس پر پابندی اتک ادار اچھ نام نیشنل انسٹیٹیوٹ آف ڈیموگرافک سٹڈیز نیشنل انسٹیٹیوٹ آف ڈیموگرافک سٹڈیز یہ کر 2005 من سروے یم سے سمجھا بہ یہ کوتا گریو ایشو یہ بچی رہنی مادرس اندر قتل کریں جدید یہ گئی جدید جہالت قدیم جہالت اس ام سے دیوان پود گھن پتہ زمین من دفن کر تم ون بہت تم طریقے کیا تک کیا وجوہات پہ کہ آئندہ ان شاء اللہ مضمونس اندر پتہ کت پہ گو سہ ختم مگر جدید جہالت کر سا الٹرا ساؤنڈ ات لگ پتہ سیکس ڈٹرمنیشن گو یہ فیمیل کر ٹرمنیٹ کری ابارشن کتا ابارشن گا تم ون بہ ان شاء اللہ یہ ڈاٹا من یہ کتا گریو ایشو ونکس یہ حق اس والدین کے امس بچی ان کت پہ چھین امس زندگی مول کت پہ چھین امس بچی ہن زندگی یہ کس گو زندگی دن وول یہ سٹڈی اس یہ نیشنل انسٹیٹیوٹ آف ڈیموگرافک سٹڈیز فرانس 2005 آج کتنے ورے گئی تقریباً 14 ورے گئی یہ کر 2005 من چینس من سروے اور تہ پتہ دنیا اندر یہ ساری کھت زیادہ آبادی گس نمبر پہ موسٹ پاپولس کنٹری ان دا ورلڈ سہ چائنا چین ات وو رپورٹس من وون یمو یت ہسا ریشو میل فیمیل پریت ساس لڑکس پہ ہسا ریشو بنان اکھ ہتھ تو پریت ہتھ لڑکین پہ ریشو بنان اکھ ہتھ تو ژوئی ترہ لڑکہ یہ سمجھا بہ مثلاً اگر چینس من ہتھ لڑکہ یا دی ہتھ کور تمہ برعکس اکھ ہتھ تو ژوئی ترہ لڑکہ گو اگر اکس لڑکس اکس کور سی نکاح کرو ات کتن نکاح پار ژوئی ترہ کر 2005 آج گئی قریباً قریباً 14 ورے یہ یوت نا کی پہ کور یہ خدش دپ یل 2030 یہ چین حالت آسی 2.5 کروڑ افرادن ملنے شریک حیات یہ مرد زیادہ کور کم ات کیا وجوہات ابارشن بچی ختم کر بیٹی بچا پروگرام کی بڑی بڑی وہ ون بہ امہ ننگہ فکر ریشش تک سی بڑی بڑی پروگرام کران دہ دپان ہے بس کورین ہند خطر یوت تیوت کر بوجھو تک حالت 2021 من سینسس گھن واجن مگر ڈو ٹو پینڈیمک سو گئی نا سو گئی فی الحال ڈلے دپان وہ گھر نو سینسس سو گئی ڈیجیٹل اللہ تعالیٰ عالم یہ گئی ان سرکاری ادارن ہن کم لہٰذا یتن اس میں سینسس یہ 2010 پتم سینسس تھی پکیو برون برٹ ان والن ترم تھی جائے تھی پکیو برون برٹ برہ کن سفز یل زاس کہ سینسس میں برو کئی زاس کہ سینسس اعتبار اس ہندوستانس اندر آبادی اخ ارب اکو کرو اخ ارب اکو کرو ات مز کت میلز یعنی مرد مرد اس دوہٹ کروڑ 38,00,000 دوہٹ کروڑ 38,00,000 زنہ کت آس فیمیل کت آس تم آس 14,00,000 47,70,000 ایز پر سینسس آف انڈیا 2011 2000 کہ سینسس یہ ون میں یہ کتا ریشو گو تین ڈاٹا تھا یاد کی ریشو گو یتن ساس مرد آسان ہندوستان میں 2010 سینسس اعتبار تتین سمان 974 کور
فیمیل چھ نو شیٚتھ ژۄیہِ ترٛہ گوٚو اَسہِ پیٚیہِ قریٖبن قریٖبن شیٹھ ہیٚور ہیٚور کورِ پَرُن اگر أکِس مردس أکِس زَنہِ سۭتۍ نِکاح کَرُن. یِم کوٚت گٔے یِم کورِ؟ کانٛہہ ما وَنہِ ہے کورِ چھِنہٕ شاید زیوان, چھِ ہُے حظ. بَچہِ سُنٛد لَگٲیِو پَتہ, سیٚکٕس ڈِٹٔرمِنیشن کٔرِو, الٹرا ساوُنٛڈ کٔرِو, ییٚلہِ پَتہ لٲج یہِ چھِ بٔچی. حالانکہِ اَتھ پٮ۪ٹھ چھِ قانوٗنی پابنٛدی, بہٕ وَنہٕ سُہ برونٛٹھ کُن تہِ, مگر اَمہِ پَتہٕ تہِ وَنہٕ بہٕ کۭژ چھِ ایبارشن گژھان یِیَرلی. اَچھا, یہِ چھِ حالت حظ. وۄنۍ اگر تھوڑا بۄن پَہمَتھ وَسو نہ سینسَسَس, شُہ وُہٕرۍ بۄن بۄن, یہِ گوٚو تعداد کُلی طور. ییٚتٮ۪ن ساس لٔڑکہٕ چھُ تَتٮ۪ن چھِ نَو شیٚتھ تہٕ ژۄیہِ ترٛہے بٔچی. وۄنۍ اگر شُہ وُہٕرۍ بۄن بۄن یِمو أسۍ, یعنی شُہ وُہٕرۍ بۄن بۄن کیٛاہ حظ چھُ ریشو بَنان؟ تیٚلہِ چھُ ریشو بَنان أکِس ساسَس مَردَن نَو شیٚتھ تہٕ کُنوُہے بٔچی. تیٚلہِ چھےٚ نَو شیٚتھ تہٕ ژۄیہِ ترٕٛہ تہِ روزان پَتہٕ. اور ساروی کھۄتہٕ زیادٕ ییٚتہِ غٲر تناسُب اِمبیلَنس, تِم چھِ ہِندُستانَس اَندَر پَنجاب, نِو دہلی, سون یہِ بَدقٕسمٔتی سانہِ جموں کَشمیٖر, چٔندی گڑھ, سِکِم, اِنڈومان تہٕ نِکوبار, یِمن اَندَر چھِ تناسُب. ییٚتہِ ساس لٔڑکہٕ چھُ تَتٮ۪ن چھِ کورِ ٲٹھ شیٚتھ پٮ۪ٹھ نَوَن شیٚتَن تام. ٲٹھ شیٚتھ پٮ۪ٹھ, کُنہِ جایہِ چھِ ٲٹھ شیٚتھ, یورٕ چھِ ساس لٔڑکہٕ, کُنہِ جایہِ چھِ ساڑ ٲٹھ, زیادٕ چھِ نَو شیٚتھ, بۄن چھِ ٲٹھ شیٚتھ, مگر ہورٕ چھِ ساس لٔڑکہٕ حظ. تَنہِ أنۍ پانَے یِم بٔچی کوٚت گژھان. یہِ گٔے جدیٖد جہالت حظ, قدیٖم جہالت, یہِ چھِ جدیٖد جہالت. یہِ کیٛازِ تۄہہِ منٛز کَرِ مےٚ لٔج نہٕ وۄنۍ یہِ سوال کانٛہہ نہ حظ, یہِ کیٛازِ یِم کورِ کوٚت گژھان؟ سُہ وون اَسہِ تِم کوٚت چھِ گژھان, مگر کیٛازِ؟ ہے یُتھ تہِ بَنیٛا دٔرِنٛدٕ مول, أمِس لَگہِ پَتہ میٛانہِ گَرٕ واجنہِ چھُ اللہ تعالیٰ رحمہِ مادرَس اَندَر بٔچی دِژمٕژ, پَتہٕ بیٚیہِ أمِس یہِ ختم کَرنہِ, یہِ سونٛچہِ تَدابیٖر أمِس مُتعلِق. بہٕ وَنہٕ کیٛازِ, اَتھ چھِ واریاہ وجوٗہات. یہِ اوس زَمانَے جہالتَس منٛز تہِ یِم وجوٗہات, یِم چھِ أکِس قدیٖم تہٕ جدیٖد دورَس اَندَر جدیٖد جہالتَس منٛز. سُہ کیٛاہ گوٚو؟ سُہ گوٚو گۄڈنیُک چیٖز, یہِ بٔچی چھِ اَنوانٹِڈ, یہِ چھےٚ مےٚ پَسنٛد, مےٚ گژھِ لٔڑکہٕ آسُن. لٔڑکَس سۭتۍ چھُ وابستہٕ یہِ واریاہ چیٖز کَران حظ. گۄڈنیُک چیٖز, ییٚلہِ لٔڑکہٕ چھُنہ زیوان ہَسپَتالَس منٛز, یہِ چھِ أتنی سونٛچان بَنیو وٲرِس, میٲنۍ نَسٕل چھے نہٕ, وۄنۍ پَکہِ میٲنۍ نَسٕل برونٛٹھ کُن, بَنیو مےٚ وٲرِس. یِتُے یوت نہٕ کینٛہہ, لٔڑکی ہِنٛدِس بارَس منٛز چھِ یِوان وٕچھنہٕ, ہَتہٕ حظ وۄنۍ چھے مےٚ ہٮ۪مَت, مےٚ چھے وۄنۍ کَرٕنۍ حفاظت أہٕنٛدِس عصمَتَس, أہٕنٛدِس عزتَس. پَتہٕ ییٚلہِ أمِس خاندَر واتہِ, پَتہٕ چھِ أمِس یوٗت مےٚ أمِس ڈاوری دِنۍ, یوٗت جہیز دیُن, بیٚیہِ نہ حظ ہیٚکہِ نہٕ مےٚ یہِ اَتھٕ بَٹٲیِتھ زِندگی منٛز. یہِ حظ چھِ ہمیشہِ مےٚ پٮ۪ٹھ ڈِپٮ۪نٛڈ, یہِ حظ چھے مےٚ بوج, یہِ چھِ اَنوانٹِڈ. ہاں لٔڑکہٕ, چھِ توقع کَران مول حظ ہَسپَتالسٕے منٛز. ہاں لٔڑکہٕ, نَسٕل پَکہِ برونٛٹھ کُن, میون ناو روزِ, میون زٔمیٖن جاداد پَکنایہِ, میٲنۍ پرٛاپَرٹی پَکنایہِ, مےٚ بَٹایہِ پَگاہ اَتھٕ, مےٚ اَنہِ کَمٲیِتھ, بہٕ بیٚہمہٕ آرام سان, مےٚ کھیٛانایہِ پَنُن یہِ نیٚچوٗ. ہُہ چھُ یِوان ماننہٕ اَنوانٹِڈ, یہِ چھُ یِوان ماننہٕ وانٹِڈ. چھِ تٔتی تَران فِکرِ ییٚلہِ ہَسپَتالَس أمِس وَنان, ہَسپَتالَس منٛز چھِ وَنان, ہے بٔچی حظ آیہِ, أمِس چھِ مِٹھایہِ کَتہِ روزِ یاد, أمِس چھِنہٕ پَلَو روزان یاد, أمِس بٔچی مہ چھِ پَلَو. یہِ چھُ آسان بٔچہِ بٔچ دِوان ژَنجہِ دِوان, ہے مےٚ کوٹھَس کیٛاہ گوٚو, مےٚ زایہِ بٔچی. اگر نہٕ وۄنۍ برداشت کَرِ یہِ کہِ بٔچی چھِ زامُت. اور ہُے یُس وۄنۍ یہِ سیٚکٕس ڈِٹٔرمِنیشَن ٹٮ۪سٹ آو کَرنہٕ, تیٚلہِ چھِ یہِ برونٛٹھٕے أمِس غالب. اور أمِس بٔچی چھِ یہِ سَمجان تَمامَن مَسٲیلَن ہِنٛز بُنیاد, دَپان یِم مےٚ وۄنۍ زِندگی منٛز مُصیٖبت یِن, کوٹھ چھُنہ کورِ مول. مےٚ چھُ بیٛاکھ اَکھ مُصیٖبت تہِ حظ, یہِ اوس زَمانہٕ جہالتَس منٛز, بہٕ ہیٚچھِ ییٚتہِ کورِ مول آسُن, آر سَمجان ہَتہٕ حظ. پَتہٕ مےٚ روزِ نہٕ یَتھٕے کانٛہہ سَماجَس منٛز, بہٕ کُس بُتھ تھاوٕ سَماج کٮ۪ن اَفرادَن. یہِ چیٖز ہے کورِ مولا اوس سٲنۍ حالت, یِمَن چھِ تِم ڈاٹا تہِ بوٗزۍ. وٕنکیٚنَس جدیٖد جہالتَس اَندَر أسۍ تہِ سَمجان یہِ بٔچی چھِ یِوان مُختٔلِف مَسٲیِلَن. سَمٲجی مُصلِحین چھِ کَران کوٗشِش, سوشَل ایٚکٹِوِسٹ چھِ کَران کوٗشِش, حکوٗمتی سطحَس پٮ۪ٹھ آیہِ پابنٛدی لگاونہٕ, ہے ایبارشَن چھِ بین, یَتھ کِلنِکَس منٛز تہِ گژھِ سُہ کِلنِک سیٖز, تٔمِس ڈاکٹرَس لایسَنس کینسل. مگر ڈاٹا چھِ پانَے وَنان کہِ واقعی یہِ چھا وٕنہِ کٲم گژھان کِنہٕ, بٔلکہِ مٔزیٖد اِنشاء اللہ کَرٕ بہٕ برونٛٹھ کُن تِم ڈاٹا بیان. خاص کَر اَکھ ڈاٹا وَنہٕ بہٕ تہِ, أتھۍ پٮ۪ٹھ کَرٕ بہٕ اِختِتام حظ. ہِندُستانَس اَندَر چھُ اَکھ اِدارٕ, کیٛازِ کُنوُہ شیٚتھ تہٕ ژُنَمتھَس منٛز بَنیو قونوٗن ہِندُستانَس اَندَر, ایبارشَن ہَسا چھِ اِلیٖگَل, ایبارشَن گژھِ نہٕ گژھٕنۍ. اَتہِ چھُ اَتھ پٮ۪ٹھ اَکھ اِدارٕ, اَتھ تھٲیِو وَنان نیٹَل
Diagnostic Technique, Regulation and Prevention of Misuse Act. یہ چھُ ژُنَمتہٕ پٮ۪ٹھ آمُت بھارتس منٛز. اَمہِ اعتبار ووٚن یِمو دوٚپُکھ ہے ایبارشنس پٮ۪ٹھ گٔے پابنٛدی. اگر ڈاکٹر آو لَبنہٕ تٔمِس تہِ کَرو لایسَنٕس سیٖز, اگر کُنہِ کِلنِکَس منٛز گوٚو سُہ کِلنِک کَرو أسۍ سیٖز. مگر حالت چھِ یِہِنٛدے ڈاٹا اعتبار اِیَرلی ؤریَس منٛز چھِ گژھان 5-7 لَچھ ایبارشن. 5-7 لَچھ ایبارشن گوٚو 5-7 لَچھ بچہِ چھِ یِوان رٔحمہِ مادرَس منٛزٕے مارنہٕ. مارن وول چھُ مُسلمان. گورٕ نِش تھاوو أسۍ وۄنۍ توقع کَم پَہمَتھ, مارن وول چھُ مُسلمان مول. أمِس یہِ تہِ چھِ پَتہ کہِ کورِ مول اوس رسول اللہ. أمِس یہِ تہِ پَتہ چھِ دۄن کورِ ہِنٛدِ تربیتَس پٮ۪ٹھ چھِ جنتٕچ فضیٖلت مےٚ, جنتُک آمٕژ بشارت دِنہٕ. برونٛہہ کُن وَنو أسۍ تِم سارے تعلیٖمات اِنشاء اللہ. بٔلکہِ ناو بدلو یِمو, اَتھ چھِنہ وَنان سُے نَیہِ بوتل مےٚ پُرانا شراب. یِمو تھوٚو ناو فٔٹِنِٹی کِلنِک. یِمن جاین حظ ییٚتہِ گژھان چھُ ناو تھوٚوُکھ فٔٹِلِٹی کِلنِک. ہے ییٚتہِ ہسا چھِ آسان تِم خانٛدرٕ وٲلۍ جورٕ یِمن نہٕ بَچہٕ چھُ. أسۍ چھِ کوٗشِش کران کہِ یِمن گژھِ بَچہٕ مِلُن, آی وی ایف, باقٕے یِم ٹیسٹ وغیرہ, مگر أنٛدرٕ چھِ کٲم چلان ایبارشن. یہِ چھُ وٕنکیٚنس کَروڑن ہُنٛد کاربار. یہِ چھُ یِہنٛدی ڈاٹا حظ, کَروڑن ہُنٛد کاربار چھُ. اور اکھ ڈاٹا چھُ مےٚ ییٚتٮ۪تھ 2001 پٮ۪ٹھ 2005 تانۍ 3,92,000 ایبارشن چھِ گٔمژٕ. اللہ تعالیٰ یہِ کوٗتاہ گریو وٕچھُن چھُ. کُس حق چھُ اَسہِ واتان أمِس بٔچی دِمو نہٕ أسۍ دُنیاہَس منٛز یِنہٕ.